تٲریٖخا وٲریٖخا، اوہ، 2 جُلَے چھُ آز۔ خلقو مۄکلو قۄربان چاروٲے تہِ أنِتھ۔ مےٚ چھُنہٕ بَنان قۄربان چاروٲے کُنہِ۔ خلقہٕ ہٕنٛدۍ شُرٮ۪ن کُن دیٖتو نظر۔ رَچھان چھِ قۄربان چاروٲے۔ میٛٲنۍ شُرۍ وٕچھو، تِم آسن گِنٛدان پب جی۔ ٹٮ۪نشَن ووٚتھ مےٚ، کیٛاہ کَرو؟ خۄدایا، شُرۍ تہِ چھِنہٕ کُنی لَگان۔ وۄنۍ دِمہٕ بٕے نظر توتہِ کُنہِ۔ گوٚبریا، او گوٚبریا، تو گوٚوُے کیٛاہ ژےٚ گرمہٕ کرٛایہِ منٛز؟ اما ییٚمِس کَتہِ کَلہٕ، ییٚتہِ زنٛگَے ہُتھ چھِ نَیہِ۔ تو کیٛاہ گوٚوُے؟ تھوٚد وۄتھ، ژےٚ کیٛاہ گوٚوُے گرمہٕ کرٛایہِ منٛز شۄنٛگِتھ چھُکھ؟ وۄتھ تھوٚد۔ گوٚمُت کیٛاہ چھُے؟ خلقن شُرٮ۪ن ہُنٛد تَلہٕ پوٚرُن لایہِ، یہِ کیٛاہ چھُ؟ یہِ کَر نٮ۪بر؟ یہِ کیٛاہ چھُ؟ وَنان ہیڈ فون۔ یَتھ کیٛاہ چھُ آب لٲگِتھ؟ یہِ چھُ عٲرق۔ تو پیٚیو۔ اَتھ ہا گٔے مٔکٕرۍ۔ ژٕ کیٛازِ چھُکھ گرمس منٛز؟ گوٚمُت کیٛاہ چھُ؟ بٮ۪مار چھُکھا؟ اگر بٮ۪مار چھُکھ، بٮ۪مار چھُکھا؟ خلقن شُرٮ۪و وۄنۍ قۄربان چاروٲے رَچھان وٕنکٮ۪س۔ مےٚ آسہِ ژھٲنٛڈِتھ، مہ بَر ژٕ ٹٮ۪نشَن۔ قۄربان چاروٲے چھِ أنِتھ اَسہِ؟ اَوا۔ کَتہِ چھِ أنِتھ؟ ہمساین حظ چھِ لٲے لٲے وٲتۍ۔ کٕمَن ہمساے چھِ لٲے؟ وَنان یِم اَسہِ ییٚتھٮ۪ن چھِ ہمساے۔ کیٛاہ لٲے آسان، کیٛاہ چھُ کَرُن؟ قۄربانو کَرٕنۍ بیٚیہِ کیٛاہ؟ ہَتو قۄربان چاروٲے گوٚژھ آسُن 30 وُہُر، 30 وُہُر ووٚژھ۔ یہِ چھُ کھۄنی یوت تُلِنۍ تہٕ اَنٕنۍ ژوٗرِ۔ ژٕ ہَتو مےٚ چھُکھ وَنان ژوٗرِ۔ مےٚ چھُکھ وَنان ژوٗرِ۔ مےٚ چھُکھ وَنان ژوٗرِ۔ وۄتھ تھوٚد۔ وۄتھ، أسۍ ژھانٛڈو ووٚژھ۔ ووٚژھ اَکھ اَصٕل پَہَن جان ہَکھرو، ہَکھرو بَچہٕ اَکھ۔ پَکھ، پَکھ۔ ژٕ مَرکھو گَری۔ پَکھ بہٕ ہاوے ژےٚ نظر کَس پٮ۪ٹھ چھِ۔ تہٕ وۄنۍ وٕچھو نا کیٛاہ چھُ ژےٚ وٕچھمُت۔ اگر اَصلٕے اوس تہٕ تیٚلہِ اَنو چونُے، اَتھ کیٛاہ چھُ؟ دِ أمِس نظرا وظرا۔ بَرٕ چھُے بَرٕ۔ پَکھ برونٛٹھ تو، پَکھ برونٛٹھ۔ دِیِو نظرا۔ یہِ چھُ گٲو کیُتھ چَنہٕ خٲطرٕ ووٚژھ۔ یہِ حظ قۄربان مازٕ کویِنٹل حظ چھُ، ژےٚ چھُے نا اَتھِ یِوان۔ یہِ لَگیو قۄربان؟ تیٚلہِ کیٛاہ لَگہِ؟ یہِ لَگیو قۄربان؟ تیٚلہِ کیٛاہ لَگہِ؟ ژےٚ چھےٚ تھوٚکمُت مازٕ کویِنٹل۔ ژےٚ ہیوٗ آسُن اَسہِ چھُ کَران جانہٕ مرگ کوٚرمُت۔ ژےٚ سۭتۍ چھِ اَکھ گاگل لَگٕنۍ، ژٕ گوٚکھ ہُہ جانہٕ مرگ۔ نہ، ژٕ وٕچھ ووٚژھ کیٛاہ چھُے۔ جانہٕ مرگ ہا، یہِ نہ وٕچھنی أمۍ سُنٛد خریٖدار۔ نہ، اَسہِ چھُ ژوٗرِ نیُن، اَسہِ کَتہِ چھُ تِمَن پان ہاوُن؟ بیٚیہِ نِکھ ژوٗرِ، بیٚیہِ کَرَکھ قۄربان، بیٚیہِ لوتو، یہِ ہا چھُ ہٮ۪وان دۄد۔ پَتہٕ گوٚوُے، پَتہٕ گوٚوُے کیٛاہ چھُ؟ پَکھ، پَکھ، دَفا نیر گَرٕ۔ تیٚلہِ وَنَے بیٛاکھ کَتھ۔ کیٛاہ؟ أسۍ نِمہٕ ہون یہِ تُلِتھ کھۄنہِ، توتہِ نیرِ سِنۍ جورا۔ دَفا نیر، دَفا نیر بَنہ، دَفا نیر۔ مےٚ دوٚپ گوٚو جانہٕ مرگ، مےٚ ٲسۍ پَے وُمبرِ چٲنۍ کار پھَکھ آسان۔ نیر دَفا۔ پنٕنۍ کِنۍ دوستن اصل، ژٕ دِہن نہٕ کرنَے۔ مےٚ آسہِ تٔمۍ سٕے باپٲرِس کوٚرمُت فون، چاروٲے اصل پہن آسان وٕچھمُت کانٛہہ، آوُکھ دۄدٕ ؤسۍ ہاونہِ۔ ہے، مےٚ کویِنٹل ہُنٛد داند ہایاوٕے۔ وۄنۍ کتہِ اَنو، کتھ باپٲرِس کرو فون؟ مےٚ حظ چھُے بیٛاکھ درٛالا اکھ نظرِ تل نا، مگر سُہ چھُے ٹھگ۔ کیٛاہ ٹھگ چھُ؟ چاروٲے چھِ سا؟ چاروٲے آسن تٔمِس وٕتِو، سُہ تہِ چھُ ژوٗرٕے۔ تو یتھ لیکھ نمبر، یتھ لیکھ نمبر جلدی پہن۔ نمبر چھُ یا؟ اَوا ہا، نمبر لیکھ، لیکھ۔ رَٹ سا، تُل گوٚوُس، ٹیلی فون گوٚوُس۔ ہے، السلام علیکم۔ وعلیکم السلام۔ ہے، احسانٕے چھا؟ آ، ٹھیٖک۔ تُہۍ ؤنۍ تو مےٚ، مےٚ اوس قۄربان چاروٲے ضوٚرَتھ۔ کوتاہ تک آسی ژےٚ؟ ہے، یِہوٚے آسہِ 200-500 تامَتھ، زیادٕ نہٕ۔ ہے، 500 نَے چھُ آز یِوان ٹھوٗل تہِ۔ ہے، نہ سا، پَتہٕ چھُنہ أتھی چارٕ گوٚژھ جان پَہَن آسُن۔ وَلہٕ سا، گُدامَس منٛزٕے مال چھُ واریاہ۔ بہٕ یِمَے تیٚلہِ اوٗرۍ؟ اوٗرۍ، اوٗرۍ، اوٗرۍ۔ اَدٕ سا، چلو، چلو، ووتُس بہٕ، چل سا۔ وَتھ تیٚلہِ۔ گژھوا؟ صُبحن پٮ۪ٹھ اوسُے چاروٲے تہٕ چاروٲے۔ دربٕدر ژھُنُس نا دۄہ کٔرِتھ، ژےٚ کیٛاہ وَنَے ژےٚ؟ ایڈرَس کیٛاہ؟ بہٕ اوسُس ییٚتھی۔ السلام علیکم۔ وعلیکم السلام۔ ہے، مےٚ اوس ییٚتہِ مٔدیٖن ٹھَگُن گژھُن، یہِ چھُ باپار، یہِ چھُ کران گُپن باپار۔ کُس سا مٔدیٖن ٹھَگ؟ کُس مٔدیٖن ٹھَگ؟ مٔدیٖن صٲب وَن سا، سُہ حظ گوس بٕے۔ ہے، مٔدیٖن صٲب، ہے، غلطی چھِ۔ ہے، مےٚ اوس قۄربان چاروٲے حظ ضوٚرَتھ۔ کۭتِس تام چھُے ضوٚرَتھ؟ غلطی نِم تھاو گٔے اَندر، نِم تھاو بہٕ گُدامَس منٛز کِنہٕ ییٚتھی وَنہِ کۭتِس تام چھُے ضوٚرَتھ؟ ہے، یہِ حظ 400-500۔ 500 ہا؟ لوٚت کٔرۍ زِ ییٚتھی بِہزیو۔ جلدی، ہے، اہن حظ، اہن حظ۔ رنٛگ کیُتھ چھُ ضوٚرَتھ؟ ہے، سفید ہا کرٛہُن؟ ہے، اَن سا کینٛہہ سا قۄربانَس خٲطرٕ چھُ۔ لوٚت کٔرۍزیو۔ ہُہ پیٚیو ترٛٹھ، غلطیو گٔے وۄنۍ مہرِ۔ ژٕ چھَکھ کسٹمر؟ ژےٚ دوٚپ مٔدیٖن ٹھَگ دِمَے بہٕ نمبر۔ ٹھَگٕے یوت چھُ یہِ۔ رَٹ سا 500۔ رَٹ سا 500۔ ہے، اَتھَس کیٛاہ رَٹ سا؟ ہے، ییٚمِس کیٛاہ کَرو؟ 500 چھُ یِہوٚے۔ ہے، مےٚ چھُ پانہٕ سا گَرٕ دوستٕے یوت۔ یہِ نا أکِس گَرَس پٲٹھۍ۔ کر واپس، کر واپس۔ ہے، أسۍ ٲسۍ بوٚڑ کویِنٹل، ہے، کویِنٹل۔ ہے، پَکھ سا گُدامَس منٛز، یُس کویِنٹل آسہِ۔ ہے، یہِ کیٛاہ چھُے تیٚلہِ بُڑٕ ہے، پَکھ سا، ہے، مےٚ ہسا کھالے یِم شُرۍ پھاسہِ، وَل سا، ہے، گُدامَس منٛزٕے۔ ہے، ؤلِو سا، ہے۔ وَل سا، ہے، وَل سا، ہے، وَلہٕ، وَلہٕ گوٚبرِ۔ وَن سا، یہِ ہے ہا نا۔ یہِ ہے ہا نا۔ اَصٕل چھو۔ پَتہٕ بَچہِ پَتہٕ یار وار چھِ۔ کھٮ۪مَن بہٕ کُنُے زوٚن۔ بَرٕ چھُ یہِ اَکھ اَکھ۔ ہے، یہِ اَکھ ہسا۔ یہِ چھُوا ہیوٚن؟ مال کوتاہ چھُ؟ ہے، لوٚت کر، لوٚت کر، ہے، لوٚت کر سا، لوٚت کر سا۔ وٕچھ ہینٛگ گوٚو، وٕچھ ہینٛگ گوٚو، وٕچھ ہینٛگ۔ ہے، مےٚ کیٛاہ ہینٛگَس کَرُن؟ ٹھیٖک چھا؟ دَنٛد وَنٛد چھا ٹھیٖک؟ ہے، أمِس آسہِ دَنٛد وَنٛد برابر۔ ہے، یِہوٚے تُلہون أسۍ، یِہوٚے۔ یِہوٚے کَرہون قۄربان؟ آ، یِہوٚے۔ یہِ ہسا چھُ گُدامَس منٛز واریاہ مال، یور وٕچھ سا، یَتھ سایڈَس وٕچھ سا۔ ہے، یور تہِ چھِ، یور تہِ چھِ کۭتیاہ۔ یہِ گژھِ وۄنۍ یہِ گژھِوٕ 1,30,000۔ 1,30,000، کَمٕے حظ چھُ، یہِ تُلنُے ہوے۔ 1,30,000؟ ہاں۔ پھاش مٲرِو کیٛاہ ووٚتُے مےٚ، یہِ چھا اَصٕل؟ ہے، یہِ ہسا چھُ نمبر 1، یہِ ہسا چھُ۔ گوٚو قۄربانَس لَگہِ یہِ، باقٕے چھُ سہل۔ ہے، بوٚڑ چھُ، وٕچھ، ہینٛگ وٕچھُس۔ ہے، بہٕ کَرُس رۄپیَس 1000 کھنٛڈ۔ ہے، نیٖرِو سا دفعہ، کَتہِ پٮ۪ٹھ چھُ آمُت؟ نیٖرِو سا یَپٲرۍ دفعہ دۄنوَے۔ ہے، لوٚت کر سا۔ دفعہ، ہے، مےٚ نہ سا چھُ کُننُے۔ ہے، لوٚت کر سا، ہے، لوٚت کر سا۔ نیٖرِو سا، مےٚ نہ سا چھُ چاروٲے کُنُن۔ ہے، لوٚت کر سا۔ وۄنۍ گژھِ فاینل ریٹ أمِس۔ فاینل پیٚیی ژےٚ 1,25,000 یہِ۔ ہے، ژٕ ہے، 5000 کھوٚتُکھ ژٕ ہنٛگہٕ تہٕ منٛگَے ہیوٚر۔ بہٕ نِمَن ہَکھ کھُر، ژٕ رَٹُن یہِ مٔہنِو۔ ہے، مےٚ نہ سا چھُ ضوٚرتھٕے، گٔژھِو سا دفعہ دۄنوَے۔ ہے، وٕچھ سا، ہے، کیٛاہ، وٕچھ سا، وٕچھُن چھُ یَتھ۔ اَکُے وٕچھُن چھا؟ تیز کوتاہ چھُ؟ بہٕ چھُس خۄداے تُلہون۔ تُہۍ کٔرِو کٲم، اگر نہٕ تۄہہِ پونٛسہٕ چھُو، تُہۍ دِیِو رۄپیَس 500، 5000 چھُ یہِ دۄدٕ ووٚژھ۔ ہے، نہ سا۔ أسۍ نِمہون یِہوٚے۔ یہِ تھاوُن ژٕ مٔہنِو 10 ؤرِیَن تہٕ مگر بہٕ نِمَن یِہوٚے۔ ہے، ییٚمِس چھِنہٕ دَپان چھِ، مےٚ چھِ 60 گَرٕ یار۔ یارا لوگا نار کھانن۔ تُلِو، دِیِو سا پونٛسہٕ۔ دِیِو، اگر نیُن چھُو تہٕ۔ تُلہون یِہوٚے۔ زٔمیٖنہٕ کاکَس، تُلُن سا یِہوٚے۔ ہے، نہ سا، 500 چھِ اَسہِ، وۄنۍ اوسُس بہٕ دَپان بَچا ہا کینٛہہ ما۔ دِ سا، دِ سا پونٛسہٕ جلدی۔ ہے، پونٛسہٕ دِ سا۔ لوٚت کر سا، ہے، دِ سا گٔنٛزراونہٕ، ہے، گٔنٛزراونہٕ دِ سا، ہے، روز سا سایڈَس۔ چھُنہٕ بارٕ کیٛاہ چھُ دِنان، ٹھُنٛکَن چھُ لاران۔ وٕچھ سا، وٕچھ سا بیٛاکھ، ہے۔ کِنہٕ یہِ تُلِوُن؟ باسان کۄکرُے کرو قۄربان، ہاو۔ ژےٚ پیٚیہِ یا ترٛٹھ، دوٚپُے نا یہِ تُلہن، ژٕ کَتھ چھُکھ وۄنۍ بکواس کران؟ دَپان کِنہٕ تُہۍ کَڑہو بہٕ، تُہۍ چھُوا ہیوٚن کِنہٕ ہُتھ کِنۍ چھُکھ آسان ژھانٛڈان چاروٲے۔ کۄکَر پوٗتِس گژھِ ہا پانٛژَے، ہُہ تہٕ پونٛسہٕ گژھِ نا آسُن۔ ہے، وٕچھو، ہے، تُلُن سا یہِ، تۄہہِ نا، تۄہہِ ہسا چھُو خبر کُن فِکرَس لَد، ہے، تُلُن سا یورٕ، ہے، رَٹ سا، ہے، بہٕ ہسا دِمَے چَک باقیَس، رَٹ سا یہِ ہن۔ کھول سا گُدام، کھول سا گُدام۔ پَکناونہٕ۔ پَکناوٕنۍ سا ہوٚت پَتھ۔ کھول سا۔